تُہۍ کٔرِو دٲیرٕ لۄکُٹ پہن، لۄکٕٹۍ لۄکٕٹۍ تھٲیِو پَے۔ وۄنۍ کر بِنایہِ قصرِ نار بوادی صفات، عنوانِ تخمینۂ مہر کیٛاہ۔ کٔرِتھ معین مقام مکینِ کلام کر مکین۔ اَکہِ آوازِ ؤنۍزیو یہِ ہم وطن نعت سرایَن۔ تاس سرورِ کایناتس زُو وطن بہٕ ونہٕ ہا۔ خدا کٔرنو یِمن دہانن رٲچھ تہٕ رفاقت۔ پرٛٮ۪تھ دادِ نِشہِ، پرٛٮ۪تھ بلایہِ نِشہِ تھٲینو محفوٗظ۔ یہِ مرثی نگار ونان، وۄنۍ کر بنایہِ قصرِ نعت۔ بہٕ ہسا بناوٕ وۄنۍ نعتُک اکھ مکان۔ مکان برونٛہہ کیٛاہ چھِ أسۍ ژھانڈان؟ مکان برونٛہہ چھِ أسۍ ژھانڈان پُرن، یتھ پٮ۪ٹھ یہِ مکان تعمیٖر کرو۔ دپان، بہٕ ہسا کرٕ نعتُک مکان تعمیٖر، مگر پُرن کتٮ۪ن؟ بوادی صفات، رسول اللہ سٕنٛدِس عظمت کِس وادی منٛز۔ سۄ وادی گٔے قرآنِ مجیٖد۔ ییٚتہِ زن خۄدا پانہٕ أمِس جناب سُنٛد شان بیان چھُ کران۔ گوٚو۔ کوٗرن تہِ ژھٲنٛڈِن۔ ارادٕ تہِ کوٚرُن نعتُک مکان تعمیٖر کرنُک۔ وۄنۍ چھُ بیٛاکھ چیٖزے، کیٛاہ؟ گز گٔتی کیٛاہ تھاوس؟ دوٚپُن، سُہ ہیٚکہٕ نہٕ بہٕ طے کٔرِتھ کینٛہہ۔ سُہ کُس کرِ طے؟ تخمینۂ مہر کہ انمانے، یوٗتاہ مےٚ عشقِ رسولِ خدا آسہِ، تیوٗتاہ دی مےٚ اورٕ پروردگار توفیق۔ یعنی اَتہِ چھُ تخمیٖن گژھان مہر سۭتۍ، یعنی محبت سۭتۍ۔ ژےٚ کوتاہ چھُے ٹوٹھ رسولِ خدا؟ تی وٕچھِتھ چھُے خدا عطا کران۔ کٔرِتھ معین مقام، سپن مکینِ کلام۔ کمن سۭتۍ؟ نعت سراین ہم وطن۔ بس روز ہم وطن تِمن، یِم رسول اللہ سٕنٛز نعت سرٲیی چھِ کران۔ گۄڈٕنیُک نعت خوان تٔمِس جناب سُنٛد چھُ پانہٕ پروردگار۔ اَمیُک مطلب گوٚو، ژٕ بنکھ ہم وطن کس پرور؟ ژٕ کر ہم اور سوال، نہ حض، تس نہ چھُنہٕ وطن کِہیٖنۍ۔ سُہ چھُ لامکان، مگر مکین چھُ پرٛٮ۪تھ جایہِ۔ اَمیُک مقصد کیٛاہ گوٚو؟ اَمیُک مقصد گوٚو، ییٚلہِ ژٕ حقیٖقی نعت پرکھ، پرٛٮ۪تھ جایہِ آسی ژےٚ سۭتۍ سۭتۍ رحمتِ پروردگار۔ اَمہِ نعتہٕ سۭتۍ روزکھ ژٕ ہمیشہِ قریب پروردگارس۔ تَوَے ووٚنُن سرور کائناتس بہٕ وندہس زُو وطن۔ خدایا، شفیع ووٚنمو یِہوٚے سرور کائنات جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِمن عزیز جوانن، یِمو ییٚمہِ نذرُک ساے کوٚر، خدایا، یِمن کر یہِ نذر قبوٗل۔ یِم مجلس منٛز شرکت کرنہِ آے، پروردگارا، بپاسہِ حضرت زہرا سلام اللہ، یِہِنٛدۍ خان تھاو آباد۔ تَلہٕ حض ؤنِو اکھ زٕ مصرٕ۔ فرماوان سون رہنما بوٚڑ رہبرا، سون رہنما بوٚڑ رہبرا۔ حضرت تُہۍ شیٖرِو تھوڑا دٲرِتھ۔ مہذب طریٖقس منٛز، نہ یِتھ کٔنۍ آسان چھُ۔ چھٔکرِتھ چھُنہ ہورٕ یورٕ چھُ۔ پننہِ سلامتی باپتھ کٔرِو صلوات۔ سون رہنما بوٚڑ رہبرا۔ پننہِ پننہِ دہان ؤنۍزیو یاسیٖنو، ییٚلہِ آو طٰہٰ۔ پتے ژھۄٹرووُن تۄہہِ یہِ۔ تۄہہِ چھو پتہ، ییٚتہِ چھِ مےٚ آسان 40 نفر یتھ محلس منٛز۔ امہِ کھۄتہٕ چھُ واریاہ بہتریٖن گژھان۔ وٕنکیٚس چھِو تُہۍ خۄدایس حوالہٕ پانٛژن شیٚن محلن ہٕنٛدۍ۔ تُہۍ کیٛاہ کرنہِ تیٚلہِ یورٕ آمٕتۍ؟ کینٛژھا حٲصِل کرٕنۍ۔ رضایہِ فاطمہ زہرا۔ آیت اللہ بہجت فرمان، ییٚلہِ ژٕ نیرکھ مجلسہِ، پتہٕ پرٛژھی کانٛہہ، کوٚت چھُے گژھُن؟ مہ ووٚنُس مجلس، دوٚپُس، مےٚ چھُ گژھُن کربلا۔ ییٚلہِ کٲنٛسہِ دِلس منٛز یہِ قصد چھُ، مےٚ چھُ گژھُن کربلا، سُہ بیٚہہِ ژھۄپہٕ کٔرِتھ تتہِ، سُہ بیٚہہِ آرامس، سُہ کرِ کوٗشش کربلا منٛز پننہِ خٲطرٕ کیٛاہ؟ نجاتُک پروانہٕ حٲصِل کرُن۔ خٲلی چھُنہٕ اَسہِ ییٚتہِ نیرُن کینٛہہ۔ زٕ ترٛےٚ بندی پٔرِو، مگر مہذب اندازس منٛز، شیٖرِتھ تہٕ پٲرِتھ، تِکیٛازِ کربلا چھُ ادب ہیٚچھناوان۔ ییٚلہِ نہٕ ادبٕے تہٕ کربلا کَتہِ؟ گۄڈٕ ادب، گۄڈٕ ادب۔ کربلا چھُ ہیٚچھناوان ادب۔ کربلا شنٲسی گٔے مہذب بناونہٕ پنُن وجوٗد۔ لہذا ادبہٕ سان زٕ ژور جملہٕ سوٗزِو شیٖرِتھ تہٕ پٲرِتھ دربارگاہِ فاطمہ۔ پتہٕ وٕچھِو سۄ کیٛاہ سوزیو تورٕ۔ دپان جوانو، گٹہِ منٛز گاہ بدرالدجا گٹہِ۔ کرِ روشن زمینو، کرِ روشن۔ کمزور چھُ پوٚت اوس گژھان۔ گٹہِ منٛز گاہ بدرالدجا گٹہِ منٛز گاہ بدرالدجا۔ کرِ روشن زمینو، کرِ ییٚمۍ روشن زمین کٔر، یسٕنٛدِ نوٗرٕ سۭتۍ گٹہٕ دوٗر گٔیہِ، تٔمۍ سٕنٛدے سیٖرتُک نوٗر چھُ اَنُن اَسہِ زِندگی منٛز۔ تٔتھۍ چھِ وَنان جوان شب کرُن۔ یعنی نوٗرِ سیٖرتِ علی اکبر علیہ السلام پننہِ زندگی منٛز اَنُن۔ یہِ زندگی روشن سے روشن تر بناوٕنۍ علی اکبر علیہ السلام سٕنٛدِ ذِکرٕ سۭتۍ۔ کوٚر سُہ مالک مالکن زمینن تہٕ واتنو سماواتن۔ کوٚر سُہ مالک مالکن۔ خداین بنوو مالک رسول خدا۔ کتھ؟ زمینن تہٕ سماواتنو، زمینن ہُنٛد تہِ تہٕ آسمانن ہُنٛد تہِ۔ کرنو وُن سیر وطنو، قاب قوسین چن وطن۔ پتہٕ چھُنہٕ خۄدا تس تہٕ پانس پردٕ حٲیِل تھاوان، سُہ چھُ پردٕ تھوٚد تُلان۔ سیر کرنووُن جناب رسول خدا صلی اللہ علیہ وسلم۔ سٲرٕے قۄدرت پنٕنۍ تھٲونس آیتن۔ اَمیُک مطلب گوٚو، پیغام چھُ اَسہِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد یی کہِ سانیو چشمو پٮ۪ٹھ گژھن پردٕ تھوٚد وۄتھٕنۍ۔ سُے گوٚو کربلا پھِرُن۔ نتہٕ اگر پردٕ روٗدۍ، اَمیُک مطلب گوٚو، اَسہِ توٚر نہٕ کربلا فِکرِ۔ امام جعفر صادق علیہ السلامس پرٛژھُکھ نا، آگاہ، شب عاشورہ کیازِ ٲسۍ تمام شہدا ونان، یہِ راتھ گژھِ جلدی سورٕنۍ، أسۍ نیرہو میدان تہٕ أسۍ وندہو زُو امام حسینس۔ شیٖم امامن کیٛاہ دیُت جواب؟ دوٚپنکھ، تِہنٛدیو چشمو پٮ۪ٹھ ٲسۍ پردٕ تھوٚد ؤتھِتھ۔ تِمو اوس پنُن مقام وُچھمُت۔ تِم ٲسۍ وُچھان، اَسہِ کِتھ کٔنۍ چھُ رسول خدا پرٛاران۔ تِم ٲسۍ وُچھان، اَسہِ کِتھ کٔنۍ چھِ پرٛاران دیدٕ فاطمہ زہرا۔ لہذا یِمن دۄن رٮ۪تن یۄس اَسہِ یہِ محنت کٔر، اَمہِ سۭتۍ گژھن نہٕ پردٕ پیٚنۍ سانٮ۪ن چشمن کینٛہہ، پردٕ گژھن تھوٚد وۄتھٕنۍ۔ توے چھُ رہبر معظم فرمان جوانن، دپان چھُکھ، امام حسین علیہ السلام سٕنٛز مجلس چھُ بہتریٖن وسیلہٕ، ییٚمہِ سۭتۍ تۄہہِ روحٲنی کمالات حٲصِل گژھنو۔ ییٚمہِ شبہٕ سۭتۍ تُہُنٛد تہٕ میون وجوٗد بدلہِ نہٕ۔ یہِ کتہِ چھُ شب؟ اَمیُک مطلب گوٚو، أسۍ آے تہٕ درٛاے۔ نہ، سۄ چھَنہٕ کَتھ کینٛہہ۔ یہِ اکھ شب، یہِ گژھِ سٲنِس وجوٗدسٕے بدلاوُن۔ یُتھ انقلاب گژھِ یُن۔ یہِ چھُ مقصدِ کربلا۔ لہذا ییٚلہِ کانٛہہ صاحب نظر چھُ بنان، خۄدا چھُ پردٕ تھوٚد تُلان۔ تۄہہِ ووٚنُن کرنووُن سیر قاب قوسین چٮ۪ن وتن۔ کیازِ؟ دپان کفر کٮ۪ن ایوانن، کفر کٮ۪ن کمن کمن بُت خانن، کمن کمن بُت کفر کٮ۪ن ایوانن، کمن کمن بُت خانن۔ کرِ لُرٕ پارو رسول۔ یتتھ کفر اوس، تتتھ اوٚن رسول خداین ایمان۔ یتتھ شرک اوس، تتتھ اوٚنُن توحید۔ یتتھ گمرٲہی ٲس، تتتھ اوٚنُن ہدایت۔ اَمہِ مطلب گوٚو، ییٚلہِ تُہۍ تہٕ بہٕ تٔمِس جناب سُنٛد ذِکِر کرو، أسۍ تہِ گژھو یِمو تمام معصیتو نِش آزاد گژھٕنۍ۔ یِہوٚے گوٚو مجلس برپا۔ ادٕ یِمو کوٚر اسلام قبوٗل تہٕ پوٚرُکھ کلمہ رسول۔ دِتِکھ تِمن آزارو بار بارو۔ وۄنۍ ما گژھِ یہِ وٕنکیٚس مُکمل، یہِ روزِ وۄنۍ أتھی۔ اکھ کتھ پٔرِو بیٚیہِ تہٕ بہٕ پرٕ مسائل۔ وۄنۍ یِمو اسلام قبوٗل کوٚر، دعوت جناب رسول خدا صلی اللہ علیہ وسلم قبوٗل کوٚر، یِم مکٕکۍ کفار ٲسۍ تِمن رنگہٕ رنگہٕ ایذا دِوان۔ پتہٕ کٔر واریاہو ہجرت۔ مکہٕ پٮ۪ٹھ گٔے مختلف شہرن۔ یہِ خاص مصرٕ ؤنِو نا۔ ادٕ ہٮ۪تھ سا تتھ نفر، ادٕ ہٮ۪تھ سا تتھ کرِ حبشُک سفر، کرِ جعفرِ طیارو ناو۔ اکھ صلوات کٔرِو ہدیہ جناب جعفر طیار علیہ السلام۔ 70 نفر تُلۍ تٔمۍ پانس سۭتۍ، یِمو زن دین اسلام قبول اوس کوٚرمُت۔ وۄنۍ ییٚلہِ یِم مکہ کفار تِمن رنجناوان ٲسۍ، تٔمۍ نِی تِم پانس سۭتۍ کوٚت؟ حبش نِی۔ حبشُک سفر کوٚرُکھ۔ اتہِ اوس بادشاہ امہِ ساتن نجٲشی عیسٲیی۔ أمۍ دیُت یِمن پناہ، بیٚیہِ کوٚرنکھ احترام تہِ۔ ییٚلہِ یِمن مکین کفارن خبر گٔے، یِمو تُل مال و متاع سۭتۍ، یِم تہِ آیہِ حبش۔ یہِ دِتُکھ مال و متاع بادشاہس۔ دوٚپہس، اسہِ چھِ ییٚتہِ پننہِ وطنہٕ کینٛہہ آمٕتۍ ژٔلِتھ، تہٕ ژٕ دِتھ اسہِ اجازت، تِم نِموکھ أسۍ پنُن وطن واپس۔ ارادٕ کیٛاہ اوسُکھ؟ یِم کروکھ وتے قتل۔ مگر یہِ بادشاہ اوس دانا، یہِ اوس عٲقل۔ أمۍ دوٚپُکھ، تِمن دیُت مےٚ پناہ، گۄڈٕ پرٛژھٕ بہٕ تِمن تہِ، تُہۍ ہے یور چھِو آمٕتۍ، وجہ کیٛاہ بنہِ؟ سورُے چھُس وۄنۍ زبٲنی وَنان، کینٛہہ گژھِ نہٕ مُمکِن کینٛہہ۔ اکھ زٕ مصرٕ پٔرِو، حضرت جعفر طیار علیہ السلامس کرو أسۍ یِم ہدیہِ۔ بلند صلوات۔ دپیس جعفر طیار، أسۍ کٔرۍ فرار۔ أسۍ یِہنٛدی عداوتن، یِہنٛدی۔ یِہنٛدیو ظُلمو تہٕ ستمو جلایہِ وطن کٔرۍ جلایہِ وطن۔ شہر تہِ سورُے عیسٲیی، بادشاہ تہِ عیسٲیی، دربار تہِ عیسٲیی۔ أتھۍ دربارس منٛز ووٚتھ حضرت جعفر طیار علیہ السلام۔ ییٚمہِ ساتہٕ یہِ ووٚتھ، دوٚپنَس، "ہے بادشاہ، سۄ چھَنہٕ کَتھ کینٛہہ، یِم چھی نہٕ اَسہِ آمٕتۍ پَنُن وطن نِنہِ کینٛہہ، یِم چھِ اَسہِ آمٕتۍ مارنہِ۔" بادشاہ چھُس وٕچھان، دوٚپُس، "وجہ؟" دوٚپنَس، "أسۍ کٔرۍ فرار یِہِنٛدی عداوتن، یِہِنٛدیو ظُلمو تہٕ ستمو أسۍ کٔرۍ جلایہِ وطن۔" بادشاہ چھُ وٕچھان، دوٚپُس، "تُہۍ ما دٲرِو یِمن کینٛہہ؟" دوٚپنَس، بادشاہو، زِندٕ پٲٹھۍ پٔرِو نا یِم زٕ ترٛےٚ گٔژھ۔ ظُلمٕچ لارِ ییٚتہِ کوٚر قیام۔ ظُلمٕچ لارِ ییٚتہِ ترٛاوُن چھُ ٲخرس چھُنہٕ سیوٚد تۄہہِ گژھان۔ تَلہ فیاض صٲب برٛونٛہہ پہن پَر۔ دوٚپنس بادشاہو چھِنہٕ مقروض نہ یِہٕنٛدۍ غلام چھِنہٕ مقروض نہ یِہٕنٛدۍ غلام۔ اہلِ دیٖنو، آزاد چھِ اہلِ دیٖنو۔ نہ حظ، أسۍ حظ دارو نہٕ یِمن کِہیٖنۍ، نہ چھِ أسۍ کُنہِ قٕسمٕچ یِمن سۭتۍ لڑٲے۔ أسۍ حظ چھِ اہلِ دیٖن۔ ییٚلہِ أمۍ ووٚن اہلِ دیٖن، بادشاہس وَنان، دیٖن کیٛاہ چھُ؟ دوٚپنس، سون مذہب حق تہٕ اسلام۔ سون مذہب حق اسلام۔ قرآنُک چھُ آیٖنو، قرآنُک چھُ نبی سون خیر الانام، نبی سون خیر الانام۔ کُس کُس ونہِ محمد رسول امینو؟ محمد رسول۔ دوٚپمَس، اَسہِ حظ چھُ دیٖن، دیٖن اسلام۔ اَسہِ حظ چھِ کِتاب قرآن۔ دوٚپمَس، قرآن کُس ہٮ۪تھ آو؟ دوٚپمَس، پیغمبر نازنین جناب محمد مصطفیٰ۔ تو پتہٕ تہِ حظ چھَنہٕ اَسہِ کانٛہہ لڑٲے یِمن سۭتۍ، کیٛازِ بیوٚن بیوٚن پنٕنۍ پنٕنۍ احکام، لکم دینکم ولی دین۔ یِمن چھُ پنٕنۍ بُت پرستی کٔرِتھ۔ أسۍ حظ چھِ خۄدا پرست، اَسہِ دِیِن کرنہٕ۔ مگر ینہٕ حظ اَسہِ اسلام قبوٗل کوٚر، تنہٕ حظ ووت یِمن رنگہٕ رنگہٕ اَسہِ۔ ییٚلہِ بادشاہ چھُ بوزان، دوٚپنس، بادشاہ جی، مےٚ چھُ سر کوٚرمُت زبوٗرن انجیٖلن، زبوٗرن۔ توراتن، توراتن۔ اما کرتم محرم قرآن چن آیاتن۔ قرآن چن آیاتن۔ بِلکُل، یہِ چھِ تھکاوٹ تُہٕنٛز، ژیر تہِ گوٚو، نتہٕ چھُنہٕ تیوٗت کمزور تہِ کینٛہہ۔ تہٕ بہرحال بس۔ یہِ یی ہا نہٕ اَڑوَتی ترٛاونہٕ کینٛہہ، تیٚلہِ یی ہا نہٕ اَتھ لطافتٕے۔ دوٚپنَس، مےٚ چھِ تورات تہِ پٔرمٕژ، زبوٗر تہِ، اِنجیٖل تہِ، مگر مےٚ کر تہٕ محرم از آیاتِ۔ وٕچھِو، اگر بٲے صٲب چھُس باب العلم، جعفر طیار تہِ چھُنہٕ کم کینٛہہ۔ أمِس چھُ پتہ سورُے مجمع چھُ عیٖسٲیی۔ بٲے آیات پر کم پر۔ وٕچھِو انتخاب اَمہِ گرُک کیٛاہ چھُ۔ تِکیٛازِ یہِ چھُ انتخاب کوٚرمُت قرآن خٲطرٕ خۄدایَن یِہُنٛدُے گرٕ۔ یِم چھِ وٲرِث تہِ اَتھ، یِم چھِ محافظ تہِ اَتھ۔ یِم چھِ تِتھۍ محافظ، یِمو کوٚر سورُے قۄربان اَمے خٲطرٕ۔ سورُے کوٚر قۄربان۔ پتہٕ پانس بچوو کینٛہہ یا؟ وٲرِث تہٕ محافظ۔ بہرحال، انتخاب کوٚر حضرت جعفر طیار علیہ السلام۔ کیٛاہ کوٚرُن انتخاب؟ ؤنِو نا رسلس سٲری بس۔ دپان، یا بہٕ ونہٕ، تُہۍ بوٗزِو۔ پرِ سورہ مریم، وۄنۍ کسے زامہٕ زا۔ وارٕ وارو یژ اثر دار۔ أمۍ کوٚر سورہ مریمُک انتخاب، یتھ منٛز وننہٕ چھُ آمُت، حضرت عیسیٰ علیہ السلام کِتھ کٔنۍ آو بدُنیا۔ ییٚلہِ أمۍ سورہ یوسفٕچ تلاوت کٔر، سپُن تیوٗتاہ مُتٲثِر سُہ بادشاہ ہٮ۪تھ وزیر۔ زار زارو بے اختیار۔ بادشاہ تہِ باکہٕ ژھٹان، وزیر تہِ باکہٕ ژھٹان، سورُے دربار لوٚگ ودنہِ۔ ییٚلہِ یِم بوزان چھِ سورہ مریم، کِتھ کٔنۍ آو بدُنیا حضرت عیسیٰ علیہ السلام۔ بادشاہ زِ یا جعفر، یِتھے پٲٹھۍ سوٗرٕ پر، بیٚیہِ دُبارو بہٕ بوزٕ وارو۔ بیٚیہِ پر، بیٚیہِ پرنو۔ علماء ونان ترٛیٚیہِ لٹہِ کرنووُن تلاوتِ سورہ ودنُک ہوٚیوُ۔ ییٚلہِ ترٛیٚیِمہِ لٹہِ پرنووُن، بادشاہ ووٚتھ پننہِ تختہٕ پٮ۪ٹھ بۄن، اتھ تختس پٮ۪ٹھ بیٚہنووُن حضرت جعفر طیار۔ حضرت جعفر طیار چھُ أمِس وٕچھان، دوٚپُس، "ہے بادشاہ، ژٕ کیٛاہ چھُکھ کران؟" دوٚپنس، "یا جعفر، بے شک چھُ محمد رسول، مےٚ دیٖن تسُنٛد چھُم کوٚرمکھ ییٚتہِ پاسدارو میراث سبحان اللہ۔ بے شک چھُ محمد رسول۔ دیٖن تسُنٛد چھُ۔ ییٚلہِ بادشاہن کوٚر قبوٗل، سٲری شہرن کوٚر دیٖن قبوٗل۔ یہِ بوٗزِتھ تِم مکٕکۍ کُفار، مُنافِق تہٕ مکار گٔے شرمسارو لٔجِکھ۔ پتہٕ روٗد واریاہس وقتس أتھۍ حبشس منٛز حضرت جعفر۔ پتہٕ کَمہِ دۄہ آو؟ تَمے دۄہ، ییٚمہِ دۄہ خیبر فتح گوٚو۔ ٹٲٹھۍ نبیَن دوٚپ، "آز آیِم زٕ بٲے فتح لٔبِتھ۔ أکۍ کوٚر خیبر فتح، بیٛاکھ آو حبشہٕ پٮ۪ٹھ اسلامُک پرچم بلند کٔرِتھ۔" أمِس دوٚپُن، "کُلہِ ایمان ژٕے، ییٚمِس دِژٕن نمازِ جعفر طیار۔" شیٚیِم امام علیہ السلام فرمان، اگر ژےٚ میانہِ دوستہٕ حاجت آسی، گژھ شبِ جمعہ پر یہِ نماز۔ پتہٕ وٕچھ بہٕ چھُسے ضٲمِن، چون حاجت گژھِ یکدم روا۔ تیوٗت چھُ تاکیٖد، شبِ جمعہ پٔرِو۔ اگر نہٕ، تیٚلہِ پٔرِو رٮ۪تس منٛز اَکہِ لَٹہِ، اگر نہٕ ؤریَس منٛز، اگر نہٕ زندگی منٛز۔ مگر اَمہِ نِش محروم مہٕ روٗزِو۔ اچھا، یہِ چھُ عیٖسٲے بادشاہ۔ أمۍ بوٗز جعفر طیار سٕنٛدِ زبٲنۍ اکھ سوٗرٕ۔ یہِ ووٚتھ پانہٕ تختہٕ پٮ۪ٹھ بۄن، یہِ بیٚہنووُن۔ تُہۍ نہ چھِو نہٕ وَنٲنی، یہِ بیٚہنووُن اما کربلا۔ کربلا کیٛاہ کوٚر؟ دوٚپُن نا وۄنۍ اکھ زٕ مِثال۔ سُہ اوس قطرہ علی اکبر مےٚ ناو۔ نہ بہٕ ہا کرٕ پانہٕ، نہ بہٕ ہا کرٕ پانہٕ۔ میانہِ مۄکھٕ نہٕ، بہٕ کیٛاہ دِمہٕ تۄہہِ؟ فاطمہ زہرا آسہِ آمٕژ مزارِ بقیع پٮ۪ٹھ۔ تٔمۍ آسن جنتٕچہِ حورٕ تُجمَژٕ سٲے۔ فلٲنۍ جوانو چھُ جوان شام کوٚرمُت۔ یقیٖن تھٲیزِ حضرت زہرا آسہِ یَتھ مجلِسہِ منٛز۔ آ امام حسینٕنۍ مسافر۔ بس، تۄہہِ لٔگِن زُو میون اَتھ وَننَس۔ مٔلِتھ خاک دِمہٕ بوٗزُم بیٛاکھ۔ آستانہِ ظُلمہٕ دار۔ کۄٹھٮ۪ن پٮ۪ٹھ روز سا جِگرا، ترٛاوُن تیٚلہِ بدل کانٛہہ، لوٚگمَے زُو میون۔ روز سا تھوٚد پَہَن علی اکبر ناو۔ ییٚلہِ اوس کُنُے امام، ییٚلہِ اوس کُنُے امام، دِوان شُمار ناچار۔ اے امام حسین ونن والیو، کتھ اوس شُمار دِوان مُصیبتن پننٮ۪ن؟ نیرکھ مےٚ پتھ پہن۔ بہٕ وَنَے زُو، دِکھ نہٕ اَسہِ وَدنہِ امام حسین۔ آ وَدان۔ ترٛٲوتھم عباس اوس کُنُے امام دِوان شُمار ناچار۔ شُمار دِوان، یعنی گنٛدران یِوان۔ کیٛاہ گنٛدراوان؟ عباس تہِ دوٚپ پھُٹُم کمر۔ علی اکبر تہِ دوٚپ کمر۔ اے جوانا چھِ وَنان، وَنان علی اکبر۔ لفظ چھُ مےٚ ماران۔ یعنی علماء چھُ ووٚنمُت باقین ثبوت۔ ودان تہِ اوس پانے۔ وۄنۍ ژھۄپہٕ کرنایہِ ہس علی اکبر۔ سُہ اوس ڈولان۔ ژھۄپہٕ کرنایہِ ہس حضرت عباس۔ أمۍ ٲس لر ترٛٲومٕژ، ہے امام حسین۔ اَدٕ بابا گٔے زُو کوٚرمُت۔ ودان تھوٚد وۄتھکھ نا عباس بوے۔ جانس ما حاجت ییٚتہِ، بہٕ ہسا تنہا روٗدُس۔ دِوان شُمار ناچار۔ ہاے خدایا۔ ہاے۔ زوٗن ہیٚژ أمِس۔ ییٚلہِ اوس کُنُے امام ناچار دِوان شُمار پنٕنٮ۪ن مُصیٖبتن۔ جناب زہرا چھِم دَپان، یُس وَدنہِ آسہِ آمُت، سُہ وَدِ بدلے۔ ودان مےٚ گاش علی اکبر پوٚترو۔ بہٕ ہسا بُڈیوسَے نوجوان مےٚ۔ علی اکبر چھُوا ودنہِ آمٕتۍ نَرِ تُلِو۔ ییٚلہِ اوس کُنُے امام ناچار۔ أمِس مُصنفس ووٚنُم زُو پنُن، دَپہِ ہا کانٛہہ مُصیٖبتا کربلہُکُے۔ أمۍ ووٚن یُتھ مُصیٖبت، اَتہِ چھِ وٲنۍ گیٖراوان۔ بہٕ وَنہٕ تُہۍ بوٗزِو۔ امام چھُ دِوان پھیُر سِتمن۔ تانۍ مدیٖنہٕ پٮ۪ٹھٕ کٲنٛسہِ دا حضرتن یِوان دیُن۔ ہاے خدایا، مدیٖنہٕ پٮ۪ٹھ آو اکھ قٲصدا۔ أمۍ کوٚر السلام علیک یا ابا عبداللہ۔ امام حسینن کوٚر پتھ کُن نظر، سلام دیُت جواب، دوٚپُس، ہے، کُس سا چھُکھ یُس مےٚ یتھ غریٖبی منٛز سلام چھُ کران؟ عمر ابن سعدن چھُ دوٚپمُت، اگر أمِس سلام کریو کانٛہہ، بہٕ مارٕ۔ ہے، ژٕ کُس سا چھُکھ یُس سلام چھُ کران؟ دوٚپنس، بہٕ چھُس قٲصد۔ دوٚپنس، کتہِ پٮ۪ٹھ آکھ؟ دوٚپنس، مدیٖنہٕ پٮ۪ٹھ۔ امام سُنت، اگر مدیٖنہٕ پٮ۪ٹھ آکھ، کٔمۍ سوٗزُکھ؟ ہٮ۪وان ناو ہٮ۪وان؟ خبر بہٕ کیٛازِ تنہٲیی کران محسوٗس۔ ہے، یِتھ کٔنۍ نہ ٲسۍ أسۍ رَس رَس وَدان۔ اگر بہٕ ژیر، یہِ چھُ اکھ دۄہا یُتھُے۔ أکیٛاہ وۄنۍ روٗدۍ زٕ ترٛےٚ شب، پَتہٕ چھُ ؤرِیَس پنٛنِس واتُن۔ بہٕ ہٮ۪مہٕ ناو، بہٕ ہٮ۪مہٕ ناو۔ کٔمۍ سوٗزُکھ؟ دوٚپمَس، چانہِ بٮ۪مار کوٗرِ۔ أکِس وَنَن وٲلِس چھِ بیمار فاطمہٕ کران، کیٛاہ کران؟ وَتہٕ گَتٕر پرٛژھان۔ لجواے جوانی۔ ہاے، بہٕ تہِ تَمے وَتہِ درٛاس۔ کَن کَتھن تھوٚو۔ بیمار فاطمہ مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ یُس تَپٲرۍ یِوان، تٔمۍ سٕے دَپان، "اے گژھکھ نا کربلا، اے گژھکھ نا کربلا، اے مےٚ چھُے باب گوٚمُت کربلا، اے مےٚ چھُے بوے علی اکبر گوٚمُت کربلا، اے مےٚ چھُے چچہِ باب حضرت۔" خۄدایا، یِم ییٚتہِ بیمار فاطمہ ہٕنٛدۍ ٲسۍ، تِمن کر دادٮ۪ن دوا۔ امام حسینس گٔے سِتم مٔشتٕے۔ دوٚپُس، "مےٚ وَن تہٕ میٲنۍ بیمار کوٗر کیٛاہ؟" دوٚپنس، "سۄ ٲس وَنان، بہٕ ما وَتہِ پٮ۪ٹھ مَرے بابو۔" بیمار مجلس منٛز، بہٕ ہسا کربلایِکۍ مُسافِر وَنان۔ سۄ ٲس کران زار ودان، زار زار ٲس کران۔ اے زُو وَندَے نا پَنُن، بہٕ ہسا وَندَے جوانی اَتھ وَتنَس۔ اے بٲے لالا ووٚن وۄنۍ زُو پَنُن۔ دوٚپنَس، سۄ ٲس کران زار، وَدان زار زار۔ بیٖٹھٕم سٮ۪ٹھاہ غمگیٖن۔ دوٚپنَم، لِلا ژٕ گژھ تہٕ کربلا، کیٛاہ میون عار یی لوٗ؟ مےٚ دوٚپمَس، اے شہزادی، مےٚ کیٛاہ چھُ کرُن کربلا گٔژھِتھ؟ دوٚپنَس، تٔمۍ ترٛووُن بَڑِ باغ۔ کیٛاہ باغ ترٛووُن؟ آہ، یتیٖمن یی چھا ونان پانو؟ بہٕ کوٚت گژھٕ میانہِ پان؟ اگر وۄنۍ تہِ کانٛہہ سُہ یُس وۄنۍ اَنٛد خبرا کُشتوار چھُ۔ خدایا، شفیع علمِ بیمار فاطمہ، یِمن جوانن کٔرۍزِ یہِ جوان شب قبوٗل۔ بس یِمے زٕ بندٕ بہٕ بیٚہمہٕ پتھر۔ دوٚپُن، ہے، زُوان ہے صبر کرُن۔ دوٚپنم، کٔژ دۄہ اَن تہٕ خبر۔ خدایا، اَسہِ کر تہٕ جلدی امام حسین۔ دوٚپمَس، مےٚ چھُ بابہٕ گوٚمُت کربلا، ژٕ گژھکھ نا کربلا، ژٕ اَن مےٚ خبر، میون بابہٕ چھا وارٕ؟ دوٚپمَس، بیٚیہِ کیٛاہ کَرَکھ کٲنٛسہِ تہٕ تَتہِ وٕچھان اَکھ کٔڑیل جوان۔ تُل گۄڈَے فِکر۔ اَمہِ مطلب گوٚو، تُہُنٛد دِل چھُ برابر جوان۔ دوٚپمَس، تَتہِ چھی اَکھ جوانا، سُہ ییٚلہِ وٕچھان، تَس دَپہِ ژےٚ، بیمار بیٚنہِ ٲسٕے ژھانٛڈان۔ شاید بہٕ زمانہِ ہا، زُوان دے یوت وَنہٕ۔ وۄنۍ کٲنٛسہِ دۄہ ما پرٛژھُس، دوٚپمُت آسٮ۪س، شہزادی، بہٕ کِتھ کٔنۍ پرزناوَن سُہ؟ دوٚپنَس، سُہ چھُے ہم شکلہِ پیغمبر۔ سُہ چھُے ہم شکلہِ۔ ییٚلہِ سُہ وٕچھان، ژٕ کیٛاہ کَرَکھ؟ آ خدایا، اے جوانو، کَتھ چھُو یہِ؟ ژٕ دٔپۍ زِ، شوٗبہِ پیغمبرس۔ چھا کانٛہہ جوانا استاد روزِ علی اکبرس؟ دٔپۍ زِ، شوٗبہِ پیغمبرس۔ شوٗبہِ پیغمبرس۔ صلی اللہ علیہ۔